तो ये इंसान करान कोशिश कि सह यछान अत अकली हंदिस अकिस महदूद दायरस मज गोड़ अल्लाह तालास अनुन पत कर सह अकल सतन ये चीज़ और पत यछान तस मुशाहद किस दायरस मज अनुन तो पत वुचे सह अछो सत इति हसा मान बह खुदा और यह महाल चीज़ हजरत मूसा अलैहिस्सलातु वस्सलाम यम सात तम 70 नकीब नी बनी इसराइल जिठ नुकबा यम तम नी कोह तूरस पे और तिमो कोर मूसा अलैहिस्सलामस तत यह लन नुमिन हत्ता नरल्लाह जहरतन लन नुमिन लका हत्ता नरल्लाह जहरा अस अनो न तोत ईमान कह योतामत खुदाय वुछो न वसो वचो फ़अख़ज़तकुम अस्साइक़ा व अंतुम तंज़ुरून वुछां वसो अछो गई तिमन साइक़ा खुदा सिंद तरफ बिजली चमकाय वुजमल और तिम मूद तथ सत जार पर कोर हजरत मूसा अलैहिस्सलातु वस्सलाम परवरदिगारस या अल्लाह यम कर तक जिंद मे वनन पत लूह योर नीन और अन्नी नि सत यह कौमी सुई गो तिमन आव यह वन कि अल्लाह ताला सन्स मखलूक अख बिजली चमकायो तुह अम पे हेकुन तुह कहें वो तुह मूदू गो यीस काल तुह होश हवासातन मो तोतान हेकुन खुदा वुचित कह और ये तुह यह तो सह पन पान तुह हायो तुह नो तम सात मौजूद तुह हेक्यू न वुचित इसलिए ला तुद्रिकुहुल अबसार अछ हेकन न तस वुचित कह यह आव न वन कि सह बोजन कह सह कह अछन मज सह ताकत कह सह यी बोजन हजरत मूसा अलैहिस्सलाम यम सात परवरदिगारस वोन कि यम सात कलाम बोजुक बड़ शौक गोक तड़प गयक पत पर यम सुन बह बोजान सह वुचान त अल्लाह ताला इंसान सद यम चीज़ बयान करान कि इंसानस कित पे ज़ोक शौक पत मजीद ब्रोट पकनावान तम सदन सजदन मज तम सदन मुनाजातन मज कित पे गुदाज पैदा करान अम सज फितरत कत्या मुतालबह हेक करित यदि अबदियतस मज तो बंदगी मज ब्रोट पक इकत्या मुतालबह हेक परवरदिगारस करित और सह कत्या मुतालबह हेक अम सद पूरा करित योत्तामत कि यह वाति तिथिस मुतालब पे दोपनस परवरदिगारा बह वुचा बह यह मुतालबह क्या कोर हजरत मूसा अलैहिस्सलाम पन्निस मौकस पे मे बुनियादी चूंकि ये आव गोडनिच लटे कुरान मजीदुक असली खिताब युस सानि जिंदगी हुंद मुद्दा मकसद छु बुनियादी यम कथ तो बे यम इस्तिलाहात छु कुरान मजीद छु यम गसन थोड़ा वाजिया मुमकिन छु बुथ पक बह वारियान चीजन मज मुख्तसर जिमनन आई कथ पन्न असातिज़ा किरामन हंस रहनुमाई मशवर कशीर नेबर ते वारियान जवानन हंद सवालात यम मे आय दरस कुरान के सिलसिलस मज तिम मे वो मजबूर करान कि बह तिमन अलग फोन जरिए जवाब दिन बेहम वो कर बह दरस कुरानस मज कैसन तिमन जायन ज्यादा वजाहत इन जायन सोन तालीम याफ्त जवान मुबतला सवालातन मज तिमन जायन पे मे थोड़ा बहुत वजाहत करन अत हम बह माफी तो अलबत्ता बह खोल कह आयत खोल बह ईचा कि सह चल वारियान दरसन मज पत पको बुथ यत मे बास कि यत हेक बुथ कुन जाय बदल जाय करित तत पको तिथ पे तो युम मुतालबह कोर हजरत मूसा अलैहिस्सलातु वस्सलाम बह वुचात खुदाया यह कोर तमो तवे मुतालबह कि यह इंसानी रूहच असल तलब बंद सज बंदगी अमिच आखिरी तलब बह वुचान सह माबूद यम सज बंदगी बह करान यम सज रजा तो दीद हासिल करने खतर मे यूत कोर नफ्सस कोरुम गंड तमहन दिचम हट ग्रिपिन ख्वाहिशात करिम काबू हुक्मस रोदुस ताबिया अमुक लुब लुबाब क्या बह वुचान इसलिए दुश्मन हज यह तलब गुस्ताखन हज तलब तस वुचोन खुदा सो तलब गस पूर कह सह नाबीनाई सह अनर
سُہ طلب یی نہٕ پوٗرٕ کرنہٕ. لیکن عبادت گُزارن تہٕ مُخلِصن ہٕنٛز تہِ چھِ طلب کہِ بہٕ وٕچھ اَتھ ژٕ. سُہ یی پوٗرٕ کرنہٕ یتھ دُنیاہس منٛز بدل طٔریٖقو. تِم یِن نہٕ تراونہٕ تِتھ پٲٹھۍ تہِ کینٛہہ، تشنگی روزِ تِمن، لیکن تِم یِن نہٕ تراونہٕ مایوٗس کینٛہہ. اللہ تعالیٰ چھُ قرآنِ مجیٖدسٕے منٛز یِم سٲری چیٖز بیان کران. سٲری چیٖز چھُ اللہ تعالیٰ بیان کران. بندگانہِ خۄدایو چھِ تِم ویژنٲومٕتۍ. سٲنِس شریعتس چھُنہٕ اکُے پہلوٗ کینٛہہ. علمٕکۍ بے انتہا پہلوٗ چھِ سٲنِس دیٖنس منٛز قرآنِ مجیٖدس منٛز. علماء کرامن ہٕنٛدۍ أکۍ طبقن کٔر پوٗرٕ زندگی خدمت، خوٗنہٕ سۭتۍ سگنووُکھ کُل علوٗمِ قرآنُک، خوٗنہٕ سۭتۍ سگنووُکھ علمِ فقہ، خوٗنہٕ سۭتۍ سگنووُکھ علمِ تفسیٖر، علمِ حدیث، علمِ منطق. یہِ چھُ اکھ ضروٗرتن ضمنی علم اکھ علوٗمِ عالیہن منٛز، عالیہن منٛز نہٕ کینٛہہ، منطق باقٕے باقٕے علوٗم. لیکن قرآنِ مجیٖدس چھُ اکھ یہِ پہلوٗ تہِ یُس بہٕ عرض تُہنٛدِس خدمتس منٛز کران چھُ، روحُک اکھ پہلوا اکھ. کیازِ روحٲنی وجوٗد چھُ، سُہ تعلق چھُ ابدیتُک. یُس یہِ خطاب چھُ یہِ کس چھُ؟ یہِ چھا بندگی یتھ بدنسٕے یوتن؟ روحس چھُنہ ابدیتُک خطاب؟ بنٛدٕ بٔنِتھ روز. اتھ علمس تہِ چھُ خوٗنہٕ سۭتۍ سگ دیُتمُت خۄداے سٕنٛدیو بندو. روحٲنی علم، علمِ روحانیت. لیکن بدقسمتی سۭتۍ یِتھ پٲٹھۍ پتہٕ بہٕ تقاضایے بشریت، بشری تقاضہٕ سۭتۍ چھُ ہُمن علمن منٛز تہِ یِمن منٛز الہی تہٕ خۄدٲہی پیغام چھُ تتھ علمِ دیٖنس منٛز. پتہٕ چھِ انسانن ہٕنٛدۍ تجرُبات، احساسات، خیالات تِم تہِ ییٚلہِ تتھ سۭتۍ رلیے تتٮ۪تھ گوٚو سُہ علم کمزور. پتہٕ یِتھے پٲٹھۍ یُس یہِ روحٲنی علم چھُ، یِمو بندو اتھ منٛز جولٲنی ہٲو، محنت کٔر، تِمن تہِ گٔے پتہٕ احساسات، مُشاہدات، تجرُبات پٲدٕ. تِمن ہٕنٛدۍ تِم تجرُبات، احساسات تہِ رلیے ہُتھ منٛز، تمہِ سۭتۍ تہِ ہیٚکہِ تتھ منٛز کمزوری پٲدٕ گٔژھِتھ. یعنی مِلاوٹ گژھان چھِ پتہٕ علمن منٛز. پتہٕ چھُ پروردگار تتھ سامانہٕ کران صفٲیی کرنُک تہٕ پننہِ طرفہٕ یِوان بدل بدل اشخاص. برونٛہہ ٲسۍ یِوان انبیا، وۄنۍ یِن مُجددیٖن، تِمے کرن پتہٕ تتھ صفٲیی. روحٲنیت کِس مٲدانس منٛز تہِ یِن، علمِ ظٲہری شریعت کِس مٲدانس منٛز تہِ چھِ یِوان تہٕ یِن تہِ روٗدۍ یِوان تہِ. روحس چھِ یہِ تڑپ بہٕ کرٕ دیٖدارِ ذات. یہِ گژھِ نہٕ دُنیاہس منٛز أمِس پوٗرٕ کینٛہہ. کیازِ گژھٮ۪س نہٕ دُنیاہس منٛز پوٗرٕ؟ تِکیازِ تلاش ابدیتے مۄکلہِ تیٚلہِ سٲرٕے. أمِس تسکیٖن گٔے ییٚتی، تیٚلہِ روٗد. امیُک مطلب گوٚو تیٚلہِ لوٚگ یہِ بٔٹھِس یپارے. أمِس کمہِ خٲطرٕ چھُ اپور ترُن؟ حالانکہِ منزِل چھِ اپارِ. توے چھُنہٕ دُنیاہس منٛز مُشاہدے ذات کینٛہہ، تِکیازِ طلب تہٕ تڑپ چھِ روحس یِہے چھُ ژھانڈُن، یِہے گوٚو خۄدا ژھانڈُن. تہٕ حضرت موسیٰ علیہ الصلوۃ والسلام ییٚلہِ مےٚ مُطالبہٕ کوٚر، نہ اللہ تعالیٰ ووٚننس لن ترانی، یہِ ووٚننس نہٕ بہٕ چھُس نہٕ سُہ کینٛہہ یُس بوزنہٕ یی، تہِ ووٚننس نہٕ، دوٚپنس لن ترانی، ژٕ ہیٚککھ نہٕ مےٚ وٕچھِتھ کینٛہہ. تِکیازِ ییٚمہِ عالمٕکۍ تقاضہٕ چھِ بدل. وٕچھن سٲری جنتی خۄدایس، تمہِ دۄہ کِتھ پٲٹھۍ وٕچھن؟ تِم بننا تمہِ دۄہ خۄدا، تِم بننا فرشتہٕ، تمہِ دۄہ تہِ آسن بندے، مگر تمہِ دۄہ وٕچھن. ییٚمہِ دُنیہُک تقاضہٕ چھُ یی کہِ ییٚتہِ یی نہٕ سُہ بوزنہٕ. ییٚتہِ چھِ تٔمۍ بندگی تھٲومٕژ، ییٚتہِ چھِ تٔمۍ طلب تھٲومٕژ، تلاش تھٲومٕژ، تڑپ تھٲومٕژ. توے تھووُن غٲبس منٛز پنُن سورُے. تتھ چھنہ قۄدرت سُہ یی بندن بوزنہٕ، تتھ چھنہ قۄدرت. ووٚننس لن ترانی، مےٚ نہ حظ ہیٚککھ نہٕ ژٕ وٕچھِتھ کینٛہہ. ییٚلہِ ژٕ یوٗت چھُکھ نہ ونان، تل ژٕ تراو ژٕ پہاڑس کُن نظر. بس تجلی رژھا صفات. کینٛہہ چھِ فرمان تجلی صفات. ذات چھِ ورال خرا موسیٰ صاعقہ، موسیٰ علیہ السلام گٔے. گوٚو مطلب گوٚو یہِ کہِ ژٕ کتہِ وٕچھکھ؟ اگر بہٕ ہاوہے تیٚلہِ روزی نہٕ ہوشی. وۄنۍ ییٚلہِ نہٕ ہوشی روٗدُے تیٚلہِ کتہِ ہٮ۪کان وٕچھِتھ؟ گویا یِمن حواسن ییٚتھۍ دُنیاہس منٛز اگر تھدِ پہن آواز گژھِ، کنن پیٚیہِ زر. اگر تیز روشنی پیٚیہِ، أچھن پیٚیہِ اوٚن. یہِ گوٚو ییٚمے دُنیہُک مخلوٗق روشنی، مخلوٗق آواز یُس انسانس بے حواس ژھٕنہِ کٔرِتھ. تہٕ سُہ یُس حواسو نٮ۪بر چھُ، اے بیروٗن از وہمو
कालो कील मन, खाक बर फर्के मनो तफरीक मन। कुछ इस तरह तफरीक बदल तावील किन खाक बर फर्के मनो तावील मन के तमसील मन, खाक बर फर्के मनो तमसील मन। हाँ जी वारे कल पे इशार याद सु यी नह अथ मज कह। तेल सवाल कि अंबिया आय तालीम करने, तालीम मारिफत यह कित पे सपदि बंदस हासिल, यानी मारिफत कित पे सपदि हासिल। अगर मारिफत इंतहा मुशाहद और मुशाहद ज़ात दुनिया मज नामुमकिन तो महाल बंद सद कमजोरी मूजूब, तेल कित पे सपदि मारिफत तकमील। हदीस मुबारक शू अन तअबुदल्लाह कअन्नका तराह फ़इन लम तकुन तराह फ़इन्नहु यराक। यह गो एहसान कि च करक तित पे रब सन्स इबादत जन छहन च वुछान। फ़इन लम तकुन तराह, अगर चे मज छुन सु ताकत कह कि च वुछान सु खुदा, फ़इन्नहु यराक, बस सु चे वुछान। यम ज दर्ज इब्तिदा तो इंतहा, सु चे वुछान हमेश। यह गो मुराकबा, सु छान च वुछान, यह गो मुशाहदा। मगर सु छान च वुछान कह, तम मतलब क्या गो, तम मतलब यह हाल कैफियत। यह कैफियत गसी चे रूहस मज दिमागस मज पानस मज तारी गसिन, यह लफ्ज कह कि ए बंद च जन तान सु वुछान। सरसरी माने अमुक च कित पे करक इबादत, अगर च ख्याल करक जन तान च वुछान, च छान न सु वुछान। मगर अगर च वुछान च किस इबादत करक, चे कुस ख्याल रोजी खारिजी दुनिया। मगर यह अमुक सुपरफिशल माने। अमुक माने उलमा लिखमुत यह कि दिलो दिमाग रूह वजूद वजूद हकीकीयस पे गसी यह कैफियत तारी आसिन कि च छान वुछान। कह जन तान च वुछान, कअन्नका तराह माने ती, लेकिन च छान च वुछान। लेकिन वुछान कम सत छान, अछो सत न कह। कुरान मजीद फ़इन्नहा ला तामल अबसार वलाकिन तामल कुलूबुल लती फ़िस सुदूर। कलचन अछन छुन गाश गसन गो नाबीना गसन कह, दिल चन अछन गाश गसन गो नाबीना गसन। गोया दिल क्या तान तथ अच कुम तान आसान। वलाकिन तामल कुलूबुल लती फ़िस सुदूर, दिल अन बना यम सीनन मज। दिल उन मन मतलब गो तेल अच तमन, तेल तमन गाश। अल्लाह ताला फरमान निशानी छो कायनात मज वफी अनफुसिकुम, तोह मज ति म्यान कुदरत निशानी। अफला तुबसिरून, तो छो ना वुछान। वुछान क्या वुछान लुख तोत, लुख वुछान, मानन वल ति वुछान, न मानन वल ति वुछान। वुछुन कत वोनुक तेल, सु वुछुन दिल चो अछो सत वुछुन। ज़ाहिरी मानस मज वुछ सा पत वन अल्लाह ताला करान। वुछान तमन क्या अल्लाह ताला बोजन यवान, तुम सन पान तहकीक करान, वारिया तहकीक करान। आबस बनाओ बिजली और बिजली सत चलो कारखाना ये दुनिया, तुमन अथे कुन, तुम वन दपान ाणा कुने छुन। वुछनिक मुदाल दय तरीक, यह जेठे कत जेठे वुछ मे कुन जाय खत्म कर तो वापस यूं। वुछनिक मुतालबह दय तरीक। कुरान मजीदस मज हजरत इब्राहीम अलैहिस्सलातु वस्सलाम अल्लाह ताला हस करान दरखास्त, रब अरिनी कैफ तुह्यिल मौता, परवरदिगारा मे हाव च कित पे करक मुर्द जिंद। यह मुतालबह हुथी मे बह वुछ च खुदाया। लेकिन अत अल्लाह ताला वजाहत कर, अल्लाह ताला फरमान अवलम तुमिन, ऐ इब्राहिम ईमान छुना तोह? काला बला अहनस छुम, वलाकिन लियत्मइन्न क़ल्बी, तमानियत क़ल्ब, इत्मिनान क़ल्ब। इत्मिनान क़ल्ब छु मुतालब ईमान चन अछन हुंद, ईमान चन अछन हुंद। गोया गोड छु वजूद ईमान।
ایمان ان پتہ یُس مطالبہٕ چھُ کران سُہ چھُ پننہِ وجوٗدٕچ اکھ طلب تٔمِس ضروٗرت یہِ کٔر انبیاہو ایمان ورٲے یُس مطالبہٕ چھُ کران یہِ گوٚو گُستاخ تہٕ شریٖر ایمان چھُس نہٕ دپان چھُ بہٕ وٕچھِ ہا مانہٕ ہا مےٚ ہٲیُن بہٕ مانن أمِس کیٛاہ گوٚو أمِس چمکیٛاے بجلی خۄداے سٕنٛز کوہِ طورس پٮ۪ٹھ بنی اسرائیل کٮ۪ن نقیٖبن أمِس چمکیٛاے بجلی یہِ گوٚو ہلاک أمِس چھُ خطرٕ کیٛاہ چھُس خطرٕ کہِ أمِس نی چشمن گاشی دٮ۪ماغس ہوشی یہِ چھُ گُستاخ لیکن أکۍ مون قبوٗل کوٚرُن بہٕ چھس لگان بۄچھِ چھس لگان تریش بہٕ چھس طلب یہِ چھُس یہِ أنٛدرٕ یہِ روح ژھانڈان پننِس معبوٗدس کہِ اِدھر آ حقیٖقت نظر آ ادھر اے حقیقت منتظر نظر آ لباس مجاز میں کہ ہزاروں سجدے تڑپ رہے ہیں میری جبین نیاز میں ادھر اے حقیقت منتظر نظر آ لباس مجاز میں مےٚ یہِ تہِ بوزنہٕ بہٕ کرٕ ہا ساسہٕ واد سجدٕ چھی مےٚ یتھ بندگی ہٕنٛدِس ڈیکس منٛز بہٕ کرٕ ہا تِم مےٚ یہِ بوزنہٕ یہِ چھُ بدل طلبِ روح بیٛاکھ گوٚو گُستاخ ییٚلہِ نہٕ گُستاخس اتھِ آو کِہیٖنۍ تٔمۍ بنوو پوٚتُل دوٚپُن مےٚ اوٚن یہِ کیٛاہ ییٚتھۍ منٛز یہِ گوٚو تی توے چھِ یہِ شرک تہٕ بُت پرست یہِ چھِ گُستٲخی دربار گاہہِ توحیٖد مگر توحیٖد تہٕ تس غٲب خۄدایس منٛگُن یہِ چھِ ابدِیت وۄنۍ کیٛاہ چھُ یا ایُہا الناس اعبدوٗ ربکم اے بندگانہِ خۄدا اے بندو تس خۄدایس کٔرِو بندگی تہٕ ابدیت اختیار یُس تۄہہِ چھُو نہٕ بوزنہٕ یِوان کینٛہہ مگر تٔمۍ سُنٛد چھُ اکھ چیٖز بوزنہٕ یِوان دِژٕن نہ مُشاہدٕ دوٚپُن نہ مےٚ پرزنٲیِو مگر دٔلیٖل کیٛاہ دِژٕن دٔلیٖل دِژٕن ربکم ییٚتہِ ووٚن نہٕ الہکم کینٛہہ اعبدوٗ معبوٗدکم اعبدوٗ الہکم الہ ہسا چھُ عبادتس سۭتۍ تعلق لفظی کہِ تس معبوٗدس کٔرِو عبادت اتہِ چھُ اعبدوٗ ربکم حالانکہِ بہٕ چھُ الذی خلق لکم ییٚمۍ پٲدٕ کوٚر تیٚلہِ گوٚژھ آسُن اعبدوٗ خالقکم عبادت کٔرِو خالقہٕ سٕنٛز اعبدوٗ ربکم گوٚو اللہ تعالیٰ ہن ییٚلہِ پنُن توحیٖد بیان کوٚر پنٕنۍ معبوٗدیت بیان کٔر مےٚ کٔرِو بندگی ہورٕ دٔلیٖل دِژٕن ربکم أتھۍ لفظس منٛز چھُ سورُے أتھۍ لفظس منٛز چھُ سورُے اعبدوٗ ربکم یعنی اگر میون مُشاہدٕ معرفت سُہ مُشاہدٕ یُس بہٕ ونان چھُس دِلُک روحُک اگر معرفت چھُ میٲنۍ حٲصِل کرٕنۍ ییٚمہِ پتہٕ ابدیت کِس کمالس پٮ۪ٹھ تُہۍ فٲیض گٔژھِو تیٚلہِ کٔرِو غور میٲنِس ربوٗبیتس پٮ۪ٹھ اِتہِ پرزنٲیِو مےٚ تُہۍ ژھٲنٛڈِو مےٚ میانہِ ربوٗبیت منٛز پتہٕ چھِ تمِچ آیت ربوٗبیت ژھٲنٛڈِو سانیو محسن حضرت امیر کبیٖر میٖر سید علی حمدانی رحمتہ اللہ علیہ چھُ اورادِ شریٖفس منٛز لیوٗکھمُت یا من تقدس عن الاشباہ ذاتُ وتنزہ عن مشابہۃ الامثال صفاتُ یا من دلت علی وحدانیتہ آیاتُ وشہدت بربوبیتہ مصنوعاتُ اے سُہ پروردگار ییٚمۍ سٕنٛز ذات مُشابہت نِش بالکل پاک چھےٚ ژےٚ ہیوٗ چھُیی نہٕ کانٛہہ مثال چھنہٕ کانٛہہ مثیل چھُنہٕ کانٛہہ چھُنہٕ ژےٚ ہیوٗ کینٛہہ یا من تقدست عن الاشباہ ذاتُ وتنزہ عن مشابہۃ الامثال صفاتُ تٔمۍ سٕنٛدۍ صفات چھِ مثالن ہٕنٛزِ تشبیہ نِش بغٲر بالکل مبرہ تہٕ پاک یا من دلت علی وحدانیتہ آیاتُ اے سُہ پروردگار اے سُہ معبوٗدِ برحق
ییٚمہِ سٕنٛزِ وحدانیتٕچ تہٕ کُنِرٕچ دلالت چھِ تٔمۍ سٕنٛزن آیاتن منٛز، قرآنِ مجیٖد کٮ۪ن آیاتن منٛز، کاینات کٮ۪ن آیاتن منٛز. ژھانڈُکھ یِم آیات، سُہ چھُ یہِ کُن وحدہُ لا شریٖک، لبن ژٕ خۄدا أتی. أتی چھِ گوٲیی چھِ أتی، نِشٲنی چھِ أتی، شہادت چھِ أتی.